الباب السابع في الوكالة وفيه مسألتان. ستم باب شو وكالة كز بار سندر أتندر شو باب زم أصل وكالة وكالة شنو بدا إيشي وكالة شنو بدا كورت اسمه ده وكيل مين بل كيري مين بل لي مين بل لي مين بل لي باني بنامن مين بل كيري كم تي غا وكالة إذا كان جش تجارة اسمه تي وكالة باي اسمه تي كيا جش وكالة دوان وکالت یُس زَن چھُ اَسہِ وٕچھ مےٚ اَمہِ برونٛہہ اَکھ گہ الوکیٖل بیٛاکھ گہ الوسی ٹھیٖک وَنان چھُ المسلت الاولى اَمیُک گۄڈنیُک مسلہٕ چھُ تعریٖفُہا اَمیُک مطلب کیٛاہ چھُ وکالت تعریٖف وَ حُکمُہا اَمیُک حُکُم کیٛاہ چھُ جٲیِز چھا نہ چھا وَ عدِلتُ مشروٗعیتِہا اَمہِ کہِ جٲیِز آسنٕچ دٔلیٖلہٕ کیٛاہ چھُ تعریٖفُہا اَمیُک تعریٖف چھُ الوکالتُ تفویٖزُ شخصٕن غیرہُ لِیَکوٗمَ مقامہُ فیٖما تدخلُہُ النِیابہ دَپان الوکالت وکالا مُراد گوٚو تفویٖزُ شخصٕن غیرہُ تفویٖزُ شخصٕن غیرہُ یعنی کانٛہہ شخص چھُ پَنُن مسلہٕ تفویٖز اَمر کانٛہہ پَنُن مسلہٕ چھُ کَران یہِ بیٚکِس نفرَس سُپرُد تفویٖز کَران حوالہٕ کَرُن کانٛہہ نفر چھُ پَنُن پُشراوان بیٚکِس نفرَس پَنُن مسلہٕ پُشراوان بیٚکِس کانٛہہ پُشراوان پَنٕنۍ یعنی معاملہٕ وغیرہ پُشراوان تٔمۍسٕے لِیَکوٗمہٕ مقام ہُہ تاکہِ سُہ کَرِ تٔمۍ سٕنٛز جایہِ سُہ جاے سُہ کَرِ تٔمۍ سٕنٛز جایہِ سُہ کٲم فیٖما تدخلُہُ النِیابہ تَتھ مسلَس اَنٛدر چَلہِ اَسہِ تہٕ یَتھ منٛز أمِس نِیابت چَلہِ تِم چھِ اَسہِ یِوان یَتھ اَنٛدر اَنٛدر کیٛاہ چَلہِ اَنٛدر نِیابت آسہِ مُمکِن نٲیِب آسہِ بَنُن مُمکِن وٕچھو اَکھ شخص چھُ یہِ چھُ کَران کامہِ ہُپٲرۍ تہِ یَپٲرۍ تہِ یَپٲرۍ تہِ یَپٲرۍ تہِ یَپٲرۍ تہِ أمِس چھُ ہوٚتُت اَکھ فٔرٕم اَکھ دَپان چھُ یہِ تَتھ جایہِ وٕنہِ چھُس نہٕ بہٕ تَتھ جایہِ پانہٕ واتان کِہیٖنۍ یہِ دَپان تَتھ جایہِ نیر یِہوٚے گٔے ژےٚ میٛانہِ بَدلہٕ یِہوٚے یہِ ژےٚ فٲصلہٕ کٔری یہِ چھُ مےٚ پنٛنِس بَدلہٕ تھوٚمُت اَتھ جایہِ گٔے یہِ بَنیٛا نٲیِب گٔے یُس یہِ نٲیِب بَنیٛا اَتھ جایہِ یِہوٚے یَتھ اَنٛدَر نِیابت مُمکِن آسہِ تٔتھۍ اَنٛدَر چھُ یہِ ؤکیٖل آسان گوٚو پنٛنہِ زِندگی اَنٛدرٕے یہِ چھُ زِندَے نَفَر سَمجھ چھا یِوان پنٛنہِ زِندگی اَنٛدرٕے چھِ دِوان پنٛنہِ بَدلہٕ کٲنٛسہِ دَپان چھُس نیر یہِ کَرِ میٛانہِ معاملات یِم زَن مےٚ چھِ أمۍسٕے کٔرمٕتۍ حوالہٕ یہِ کَرِ میٛانہِ بَدلہٕ بِزنِس یہِ کَرِ میٛانہِ بَدلہٕ کیس یہِ لَڑِ میٛانہِ بَدلہٕ سٲلِم چیٖز سَمجھ چھا یِوان پانہٕ ما کَرِ کَتھ گٔے اَمے آیہِ سُہ چھُ کَران تَتھ جایہِ أمِس آسان ؤرٕک لوڈ باقٕے چیٖز تَمہِ موٗجوٗب چھُ دِوان یہِ بیٚکِس پَنٕنۍ یَتھ اَنٛدَر مُمکِن آسان چھِ نِیابت دَپان چھُس میٛانہِ بَدلہٕ بَنہِ ؤکیٖل یِہوٚے سَمجھاوا بِزنِسَس منٛز تہِ گژھِ یِہوٚے یِہوٚے کٕنہِ میٛانہِ بَدلہٕ چیٖز یِہوٚے رَٹہِ میٛانہِ بَدلہٕ پونٛسہٕ ییٚمہِ اعتبار دَپان یہِ چھا جٲیِز کِنہٕ نہ جٲیِز وَنان اَمیُک حُکُم ہاو عدل دَپان اَمیُک حُکُم تہٕ بیٚیہِ یہِ کہِ جٲیِز آسنُک دٔلیٖلہٕ دَپان مَشروٗح یہِ چھُ کیٛاہ جٲیِز قالَ تعالیٰ اللہ تعالیٰ چھِ کَران بیان فَب اَسوٗ احدَکُم بِوارِکِکُم حاضِہی اِلَل مدیٖنہ سُدُل کَہف واریاہ آسہِ اَہَنٛدَر کیٛاہ چھُ وٕچھو اَصحابِ کَہ یَتھ اَنٛدَر چھُ مےٚ رایہِ دٔلیٖل اَصحابِ کَہف تہِ ٲسۍ نہ شۄنٛگِتھ یُتھُے اللہ تعالیٰ ہَن ییٚلہِ تہِ ہُہ درٛاے شِرکٕکۍ شہرٕ منٛز وۄنۍ بیٖٹھ تِم گۄپھِ اَنٛدَر ییٚلہِ گۄپھِ اَنٛدَر تِم شۄنٛگۍ واریاہَس ٹایمَس ترٛٮ۪ن ہَتَن ؤرۍ یَن سُہ شۄنٛگۍ تِم تَتہِ تہٕ زٕ ترٛےٚ سٮ۪نچُری آسہٕ بَدلیمٕژ 309 ؤری تام بَدلیومُت اوس نہ واریاہ ٹایم تُہۍ یُتھُے تِم ؤتھۍ تِمَن باسیٛو أسۍ چھِ شۄنٛگِتھ ہاں تِم کیٛازِ ییٚتٮ۪س اَکھ ٲسۍ کَران سوال کَم لَبِس تِم تُہۍ کۭتِس ٹایمَس روٗدِو تِم ٲسۍ وَنان أسۍ روٗدۍ أکِس پَہرَس یا دۄن پَہرَن وغیرہ پَتہٕ دوٚپ تِمو أکِس دۄہَس یِمو منٛز دوٚپُس وۄتھ یِم سٲنۍ پونٛسہٕ چھِ ہاں نیر گژھ بازر تَتہِ اَن سانہِ خٲطرٕ اَزکا تو آمَن بہتریٖن تو عام اَکھ اَن سا سانہِ خٲطرٕ مگر تَتہِ ییٖزِ کِتھ کٔنۍ وارٕ وارٕ ژھیٚپہِ ژھیٚپہِ ییٖزِ یِنہٕ تۄہہِ پَتہ لَگی کٲنٛسہِ کیٛازِ تِمَن پَتہ أسۍ درٛاے اوترَے بیٖٹھ أسۍ ییٚتہِ راتھٕے بیٖٹھ أسۍ یا ٲدۍ بیٖٹھ أسۍ ییٚتہِ وۄنۍ اگر کٲنٛسہِ وٕچھ اَسہِ بیٚیہِ اَسہِ رَٹَن نہ یُتھُے سُہ نَفر گاو نہ تَتہِ اوس نہٕ تٔمِس پَرزٕناوٲنی کانٛہہ دوٚپُن یہِ کَمہِ زَمانُک نَفر چھِ سَمجھ چھِ کَرٕچ کَرَنسی چھِ 300 ؤری برونٛہہ کَرَنسی یہِ ییٚمہِ ساتَن سُہ گاو نہ یَتھ جایہِ کیٛاہ چھِ کَران بَیان فَب اَسوٗ احدَکُم بِوَرِکِکُم گٔژھِو سا تۄہہِ منٛز اَکھ یہِ وَرَق ہٮ۪تھ یہِ چانہِ ہُنٛد ہا یہِ دیٖنار یا دِرہَم ہٮ۪تھ حاضِہی اِلَل مدیٖنہ أکِس شَہرَس کُن پَتہٕ أنِو سا سانہِ خٲطرٕ تہٕ عام اَکھ گوٚو سانہِ خٲطرٕ أنِو سا غذا یِمو کیٛاہ کوٚر یِمو ژورو پانٛژو مطلب یِم ٲسۍ اَتھ اَنٛدَر اَصابہِ کَہا پوٚژھ اَکھ ٹیٖم اَکھ مٲنۍ تو یِمو بَنوو نَفر اَکھ اَدُت ؤکیٖل پنٛنہِ جایہِ دوٚپُس ژٕ کَر سانہِ بَدلہٕ گٔے یِم ٲسۍ زِندَے پنٛنِس اَتھ اَنٛدَر یِمو گٔے یہِ چھِنہ جٲیِز گٔے چھِ اَکھ جٲیِز اَکھ کٲم اَکھ دوٚیِم وَقالہ جلہ شانو اللہ تعالیٰ چھِ کَران اِنَّ مسعد وقات الفقرا اِول مساکیٖنی وَل عامِلیٖنہ
لینہ علیہ صدقہ زکات کمن کمن لگان دان فقراہن مسکین بیت تمن یم اف پن عمل کرن ول آسن یعنی زن وصول یہ بھی کران آسن تمن ہند خطر فجوز سبحانہ العمل علیہ دان اللہ تعالی ہن اس پٹھ جی اس پٹھ کرو عمل اس و ذالک بحکم النیابت عن المستحقین دان یہ کت کن یلی نیابت حکم آس کہیں مستحقن ہند طرف مستحقین یم زن تہند طرف نیابت گسان سو چیز وعن جابر رضی اللہ عنہ قال اردت الخروج الى خیبر دوان جابر بن عبداللہ صاحب رضی اللہ عنہ دوان مکر ایک ساتن اراد و گس کور خیبر ٹھیک فقال نبی صلی اللہ علیہ وسلم فرمو میں اذا اتیت وکیلی یل سے تور واتک پتہ واتک میانس وکیلس نش تمس آسا کھا نبی صلی اللہ علیہ وسلم وکیل ونت وغیرہ یل سے تمس میانس وکیلس نش واتک وکیل کیا مراد گو یہ مے دتمت معاملہ کہ سہ کر میان بدلے یہ چیز سہ وات تمس نش فخوز مین ہو خم ستہ اشرہ وسکن تمس نش رٹ زکت پندہ وسک تمس نش رٹ گز وسک پندہ گیا جائے سیود نبی صلی اللہ علیہ وسلم کور تمن بیان کہ میانس وکیلس نش رٹ زی وکالت کرن جی وکیل بنان وعن عروہ بن الجعد عروہ بن الجعد یوزن قال عرض النبی عرض للنبی صلی اللہ علیہ وسلم جلب فاعطانی دینارا نبی صلی اللہ علیہ وسلم کیا آو کرنا تمس چھ سہ آو واتن یعنی اکھ جب وغیرہ اکھ تمو سا کور مے فاعطانی تمو سا دل مے دینار ونک یا عروہ ائت الجلب فاشتری لنا شاتن ونک کہ یعنی نبی صلی اللہ علیہ وسلم مال اکھ امہ بدل ونک اے عروہ ائت الجلب ژٕ گژھ سا کور کُن تجارتی قافلس کُن ٹھیٖک فشتر لنا شاتن اسہِ خٲطرٕ ان سا شا ییٚمہِ ساتہٕ تِجا قٲفِل اکھ آو نبی صلی اللہ علیہ وسلم فرمون گژھ اتھ قٲفِلس چھُنہٕ سانہِ خٲطرٕ انُن اکھ گوٚو یہِ کٔمۍ بنو اتھ وکیٖل نبی صلی اللہ علیہ وسلم پانے صحابی نیر ان سانہِ خٲطرٕ سچ و اجمع المسلمون علی جواز الوقار فی الجملہ من جملہ طور یعنی مجموعی طور چھِ مسلمان امہِ کِس جوازس پٮ۪ٹھ اجما کران جٲیز آسنس پٮ۪ٹھ لے ان الحاجت دائیہ الیہا کیٛازِ حاجت چھِ امیُک تقاض کران ہاں حاجت چھِ امیُک تقاض کران فانه لما كان لا يمكن لكل واحد فعل ما كل ما يحتاج اليه بنفسه کیٛازِ ییٚلہِ نہٕ ہر اکھ انسانس ممکن یہِ کِہیٖنۍ چھُ کہِ سُہ کرِ سا ہر اکھ کٲم یۄس تٔمِس ضوٚرَتھ چھِ ییٚمیُک سُہ حاجت منٛد چھُ سُہ کَرِ پانَے سُہ ہر اکھ کٲم بظارِ خۄد دَ تیٚلہِ حاجا علا مشروٗعیت دَپان تَوَے چھِ حاجت بَناوان یہِ جٲیِز ہر اکھ کٲم ہیٚکہِ نہٕ پانَے کٔرِتھ وۄنۍ کیٛاہ بَنایہِ بہٕ پنٛنہِ جایہِ بیٚکِس المسلۃ الثانیہ شروٗطها والاحکام المتعلق بها امیُک شروٗط کیٛاہ چھِ تہٕ اَتھ سۭتۍ کٕم تعلُق تھاوان چھِ اموٗر وَنان یشترط فی کل من الوکیل والموکل ان یکون جائز التصرف بالغا عاقلا رشیدا مثال یشترط فی کل من الوکیل دپان ہر أکِس سٕنٛدۍ شرط مشروٗط چھِ جٲیِز چھِ کہِ وکیٖل سٕنٛدِ طرفہٕ موکِل سٕنٛدِ طرفہٕ یِم یعنی شرط چھِ امہِ خٲطرٕ یہِ دۄنوٕنی ہِنٛدِ خٲطرٕ یِم گژھن آسٕنۍ کیٛاہ جایز التصرف تصرف یعنی مطلب کیٛاہ گوٚو یِم گژھن ہٮ۪کٕنۍ خرچٲیِتھ نہ یِم گژھن ہٮ۪کٕنۍ سُہ استعمال کٔرِتھ یعنی کیپیسٹی گژھن آسٕنۍ یِمَن یِم تہِ ہٮ۪کَن یِم ہٮ۪کَن استعمال کٔرِتھ مِثال بالغ گژھِ آسُن عاقِل گژھِ آسُن خۄش سُنٛد رشیٖد گژھِ آسُن ہاں ذی شعوٗر گژھِ آسُن اگر کانٛہہ اِنسان دیوان چھُ یہِ کیٛاہ بَنہِ وکیٖل ٹھیٖک یِتھَے کٔنۍ اگر کانٛہہ آسہِ پانہٕ دِوان یہِ کیٛاہ بَنایہِ بیٚکِس ؤکیٖل دوٚیِم تصیح الوقارا فی کُلہِ ماتدغل نِیابا کل بیعی و شراء و سایر العقود دَپان یہِ نِیابت چھِ تَتھ اَندَر صحیح تَتھ ہر أکِس چیٖزَس اَندَر صحیح یَتھ اَندَر دٲخِل کیٛاہ چھِ گژھان یعنی وکالا چھِ تَتھ ہر أکِس صوٗرتَس منٛز جٲیِز یَتھ اَندَر کیٛاہ گژھان چھِ نِیابت یَتھ مَسلَس اَندَر نِیابت گژھان چھِ تٔتھۍ اَندَر کیٛاہ چھِ گژھان وکالت تہِ کل بیعی و شراء و سایر العقود مِثال بیا کٕنُن شِرا ہیوٚن ہاں سایل عقوٗد یِتھَے کٔنۍ باقٕے یِم زَن عقوٗد کَنٹرٛیکٹٕس گژھان چھُ کَنٹرٛیکٹَس اَندَر کیٛاہ چھُ یِوان اَسہِ نہ عقوٗد چھُ آسان مُختلِف عقوٗد المعاوضا چھُ آسان عقوٗد تبرعات چھِ آسان ڈونیٹ کَری میٛانہِ طرفہٕ وغیرہ اَمہِ اعتبار یِتھَے کٔنۍ مِثال وٕچھو تُہۍ وَل فسوٗخی کَت طلاقہِ وَل خلح یِتھَے کٔنۍ فاسِق کَرنَس اَندَر ہے یہِ پھٕٹراو سا أسۍ کَرو وٕنۍکٮ۪ن یعنی أسۍ پھٕٹراوو یہِ کَنٹرٛیکٹ مِثال طلاق خلا اَتھ بارَس اَندَر وَکَذالِکَ تَصیح فی کُلہِ ما تدخل ہُن نِیابا مِن العبادات دوٚپُن یِتھَے کٔنۍ چھِ تَتھ اَندَر تہِ یہِ دٲخِل گژھان یہِ چھُ یہِ صحیح تَتھ ہر أکِس چیٖزَس اَندَر یَتھ اَندَر نِیابت دٲخِل چھِ عبادتو منٛز
عبادتو منزن تہ یعنی اکھ گوٚو معاملاتن اندر یتھ اندر جٲیز چھِ نیابت کرٕنۍ تتھ اندر چھِ وکالت گژھان، یِتھے کٔنۍ عبادتو منٛزن یتھ اندر نیابت جٲیز چھِ تتھ اندر کیاہ چھِ گژھان عبادتن اندر تہِ وکالا، سم چھُ یِوان کانٛہہ اخراج زکات زکات دِنہٕ کِس بارس منٛز دپان میون یہِ کڑِ خٲدی میانہِ بدلہٕ، سم چھُ یِوان وَل کفارا کفارا تہِ دی میانہِ طرفہٕ کُس میون یِہوے یُس مےٚ وکیٖل ونو، وَن نظر نظر تہِ کَرِ میانہِ طرفہٕ یِہوے پوٗرٕ، وَل حج وَن حوِ ذالِک یِتھ کٔنۍ چھِ گژھان تِمن اندر کفار، خانٛدرس پٮ۪ٹھ چھِ گژھان وکیٖل بنان یِتھ کٔنۍ لا تصح الوکالا دپان چھُنہٕ وکالا جٲیز، چھُنہٕ وکالا جٲیز کتھ اندر فیٖما لا تدخل النیاب من حقوق اللہ تعالیٰ قد تہارت والصلات، دپان حقوق اللہ ہن اندر چھُنہٕ وکالا جٲیز تتھ اندر کِہیٖنۍ صحیح تتھ اندر کِہیٖنۍ یتھ منٛز نہٕ نیابت آسہِ صحیح کِہیٖنۍ، اندر نہٕ نیابت آسہِ کِہیٖنۍ تتھ اندر گژھِ نہٕ، مِثال نٮ۪ماز پرنس اندر وضوٗ کرنس اندر کانٛہہ دَپہِ میانہِ بدلہٕ کٔرِو یِہوے وضوٗ تہِ چلہِ نہٕ، پَرِ یِہوے نٮ۪ماز تہِ چلہِ نہٕ کِہیٖنۍ، یملک الوکیل من التصرف یملک الوکیل من التصرف ما یقتضیه اذن المؤکل، دَپان یملک ہاں یملک الوکیل یُس زَن یہِ وکیٖل چھُنہ آسان یہِ چھُ ہٮ۪کان محنت تصرُف تصرُفَس اندر خرچاو وغیرہ ہَس اندر تیُتُے کٔرِتھ ما یکتضی ہیوٗ عِذن المؤکل یوٗتاہ أمِس اِجازت کوٗتاہ دِیہِ مُعکِل ییٚمہِ یہِ بَنوو ہاں ییٚمہِ مُعکِل یُس زَن چھُ یوٗتاہ أمِس زَن دِیہِ دَپَس ہے 100% ہٮ۪کہِ نہٕ کٔرِتھ کِہیٖنۍ ہاں یَتھ بِلڈِنٛگ منٛز یَتھ بِلڈِنٛگ یَتھ منٛز مگر یَتھ ہِس منٛز ہٮ۪کہِ نہٕ کٔرِتھ کِہیٖنۍ أمِس کیٛاہ چھُ کَرُن تِژے ہَنہِ منٛز کَرِ یہِ سَمجھ چھا یِوان سٲرسٕے ما ہیٚکہِ کَرِوٕ یہِ أمۍ تھوٚو تٔمۍ فٔرمہِ أکِس یَتھ دۄن وۄنۍ ما بَنہِ سارنٕے ہُنٛد یہِ دَہوٕنی فٔرمَن ہُنٛد یِتھَے کٔنۍ او ما ژٕ عارف علیہ ناس یا یَتھ پٮ۪ٹھ لوٗکَن ہُنٛد یَتھ پٮ۪ٹھ مُتعارِف آسان عُرفَس اندر یہِ لوٗکَن آسہِ مِثال تِمو ہَسا بَنوو یہِ ہَسا بَنوو مےٚ وکیٖل پَنُن ٹھیٖک پَتہٕ چھُ عُرفَس اندر آسان ہے یہِ ہَسا چھُنہٕ مُراد یُتھُے یوت وکیٖل کینٛہہ، فار ایٚگزامپٕل چھِ دُکانَس گُدامَس آمُت تھاوُن وکیٖل گُدامَس، اَتھ گُدامَس منٛز چھِ تۄہہِ ترٛیٚیہِ قٕسمٕکۍ چیٖز لوٗکَن پَتہ ییٚلہِ یہِ وکیٖلا بَناونہٕ یہِ چھُ فُل گُدامَس وکیٖل، سَمجھ چھا یِوان عُرفہِ اعتبار تہِ بِشرتٍ أن لا ترتب على هذا العذن ضرر بالموكل، شرط چھِ یہِ کہِ ییٚمہِ سۭتۍ گژھِ نہٕ موکِلَس یعنی اَصٕل مٲلِک یُس زَن تٔمِس گوٚژھ نہٕ کانٛہہ نۄقصان لاحق گژھُن کِہیٖنۍ، موکِل یعنی اَصٕل مٲلِک یُس زَن چھُ ہُہ کیٛاہ چھُ ٹٮ۪مپرٔری مٲلِک مٲنۍ تو حالَس یی، سِمپٕل چھِ یِہوٚے کَتھ اَصٕل مٲلِکَن بَنوو حالَس وکیٖل سُہ مُراد ٹٮ۪مپرٔری مٲلِک، یہِ چھُنہ ہُتھ اَندَر تہِ کَتھ اَندَر کوٹَس اَندَر تہِ سُے چھُ لَڑان مگر اَصٕل کُس چھُ آسان بَدَل نَفَر، لا یصح للوکیل أن یوکل غیرہ وکیٖلَس چھَنہٕ جٲیِز سُہ بَنایہِ پانہٕ بیٚکِس وکیٖل، سَمجھ چھا یِوان اِلا اِذا اجاز لہ المؤکل ذالِک ہاں اگر موکِلَن آسٮ۪س ووٚنمُت یا عُرفَس اندر آسہِ ہا یہِ ہیٚکہِ تٔمِس بَنٲوِتھ بیٚکِس پھِٹراوان پَتہٕ بیٚکِس، او اجز الوکیٖل أن عمل یا یہِ وکیٖل آو پانہٕ عٲجِز ہاں یہِ چھُنہٕ ہٮ۪کان پانہٕ یہِ کٔرِتھ یہِ کٔمِس ہیٚکہِ تیٚلہِ پُشرٲیِتھ یہِ بیٚکِس، او کانہ لا یُحسِن ہُہ أمِس چھُنہٕ تَگان یہِ وکالت کِہیٖنۍ، فیوٗ کلوٗ امیٖنَن فیوٗ کِلوٗ امیٖنَن یقوٗم مقامہ ہوٗ فیٖما وکالا ٹھیٖک وکیٖلا فی دِ درسہٕ وکیٖلا بَنان سُہ دِ تٔمِس امیٖن یُس زَن آسہِ اَمانت دار تٔمِس بَنایہِ أسۍ تَتھ اندر، الوکالا الوکیٖلوٗ امیٖنُن فیٖما وکیٖلا فی دَپان وکیٖل یُس زَن چھُنہ آسان یُس یہِ بَناونہٕ آو وکیٖل سیٚکَنٛڈ یعنی ٹٮ۪مپرٔری یُس زَن بَناونہٕ آو کیٛاہ ٹٮ۪مپرٔری مٲلِک یُس بَناونہٕ آو دَپان یہِ چھُ سان اَمانت دار کیٛاہ چھِ سان تَتھ اندر یعنی أمِس چھُ اَمانت دٲری تَتھ اندر ہاوٕنۍ سُہ چھُ اَمانت دار تَتھ اندر، لا یزمَن دَپان اے یہِ چھُنہٕ یُس یہِ شخص چھُ یہِ ہَسا چھُنہٕ ذِمہٕ دار کینٛہہ لایزمَن یہِ چھُنہٕ ذِمہٕ دار کِہیٖنۍ لایزمَن یہِ چھُنہٕ اِلا اِزا فرت او تعدا سِواے اگر ہَسا أمۍ یعنی اِفراتَس ہِژ کٲم ٹھیٖک اگر أمۍ کیٛاہ ہِژ کٲم اِفرات سٕنے کوتٲہی ہِژَن کٲم او تعدا یا کوٚرُن زیادتی دَپان الوکیٖل امیٖنُن فیٖما وکیٖلا فی یعنی یَتھ اَنٛد یَتھ مالَس اَندَر سُہ اَنان بَناونہٕ وکیٖل دَپان تَتھ چھُ سُہ امیٖن نہ أمِس چھِنہٕ ذِمہٕ دٲری اَتھ زَن روو کینٛہہ اَتھ زَن گوٚو کینٛہہ دَپان أمِس کھَسہِ نہٕ یہِ کِہیٖنۍ، مگر تیٚلہِ کھَسہِ أمِس ییٚلہِ أمۍ آسہِ کوٚرمُت کیٛاہ کوتٲہی آسہِ کٔرمٕژ یا ییٚلہِ أمۍ زیادتی آسہِ کٔرمٕژ، سَمجھ چھا یِوان یا بَناونہٕ گودامَس سَمجھ چھِ یِوان اَتھ گودامَس اَندَر چھُ فار ایٚگزامپٕل یہِ چھُ بِہِتھ اَتہِ یا کینٛہہ گوٚو اَتہِ اَتہِ پیوٚو ہیٚرمہِ یعنی شَلفہٕ پٮ۪ٹھ پیوٚو بٔنۍمِس پٮ۪ٹھ کانٛہہ چیٖز پَتھَر أمۍ ما کوٚر یہِ پانَے اَتھ چھُنہٕ ذِمہٕ دار کِہیٖنۍ، تِتھَے کٔنۍ چھِ مِثال آسان الوکالتُ اَکدُن جایزُن وکالت چھُ کیٛاہ جٲیِز اَکھ کَنٹرٛیکٹ اَکھ یہِ چھُ جٲیِز وکیٖل سُنٛد لِکُلہِ مِنَت طرفَے نہٕ فِسکو دَپان ہر اَکھ چھُ
یہِ حق تھاوان کہِ سُہ ہیٚکہِ سُہ پھٕٹرٲیِتھ. وٕچھو ییٚمۍ بَنو ہُہ ؤکیٖل میٛانہِ بَدلہٕ بَنیٛا یہِ ٹٮ۪مپٔری مٲلِک تہٕ یہِ گٔے چھا کَنٹرٛیکٹ اَکھ پانہٕ ؤنۍ آسان ژٕ بیٚہَکھ مےٚ سۭتۍ. یِمَن چھُ اِختیار ہُہ تہِ ہیٚکہِ پھٕٹرٲیِتھ دِکھ بہٕ. یِم آسہِ زَبردٔستی کٲنٛسہِ پٮ۪ٹھ یِم ہٮ۪کَن پھٕٹرٲیِتھ تہِ. تبتل الوکالا بموت احد طرفین او جنوبه جنونه او فسقه له او عزله من قبل الموکل او الحجر علیه لسفعه. دَپان یُس یہِ وکالا چھُنا یہِ چھُ گژھان کیٛاہ بٲتِل, یہِ چھُ ختم گژھان طرفینو منٛز کٲنٛسہِ ہُنٛد اگر کٲنٛسہِ موت آو یِمو دۄیو منٛز ؤکیٖلَس یا موکِلَس منٛز کیٛاہ کٲنٛسہِ موت یا جنوٗن گوٚو کٲنٛسہِ سَمجھ چھا یِوان او فِسقِہِ لہ یا یہِ آو کیٛاہ کَرنہٕ یہِ کوٚر یِمو پھٕٹرووُکھ سَمجھ چھا یِوان. یِتھَے کٔنۍ او عزلِہِ یا با یعنی عزل کَران عزل یعنی ڈِس کوٚرُکھ معزوٗل اَمہِ نِش مِن قبل الموکِل یعنی ؤکیٖل سٕنٛدِ طرفہٕ موکِل سٕنٛدِ طرفہٕ اول ہِجرِ علیہ یا أمِس گوٚو کیٛاہ أمِس چھِنہٕ آے رُکناونہٕ بنٛد آو کَرنہٕ پابنٛدی آیہِ أمِس کَرنہٕ یہِ نہ ہسا ہیٚکہِ نہٕ خرٕچ وغیرہ کٔرِتھ کِہیٖنۍ تیٚلہِ تہِ مۄکلیٛاو یہِ. گوٚو یہِ تَوَے سَمٕجھ کہِ یہِ ہیٚکہِ تیٚلہِ دِتھ یہِ اٮ۪ٹارنی وغیرہ یعنی اِشمُراد اٮ۪ٹارنی کٲنٛسہِ دیُن پنٛنہِ طرفہٕ یہِ ہیٚکہِ کٔرِتھ یہِ خرٕچ. یہِ چھِ دیٖن اِسلامٕچ اَکھ آسٲنی اَکھ اِنسان یہِ ہیٚکہِ ؤکیٖل بَنٲیِتھ. پَتہٕ چھُ یہِ ؤکیٖل ہیٚکہِ کٕمَن چیٖزَن اَنٛدَر ہیٚکہِ بَنٲیِتھ, کٕمَن اَنٛدَر ہٮ۪کو بٔنِتھ تیٚلہِ. سُہ یی پَتہٕ بیٛاکھ مَسلہٕ کہِ یعنی لِکُلہِ وسیٖلہ حُکمُہا لِکُلہِ وسیٖلہ دِمہٕ حُکمُہا یعنی لِل وسایل حُکمُل مقاصِد یعنی یُس شخص ؤکیٖل بَنیو حرام کامٮ۪ن ہِنٛدِ خٲطرٕ سُہ چھُ حرام, حرام خٲطرٕ بَناوُن تہِ چھُ حرام ٹھیٖک. جٲیِز کامٮ۪ن ہِنٛدِ خٲطرٕ ؤکیٖل بَناوُن چھُ جٲیِز. بیٚیہِ چھِ کیٚنٛہہ یعنی تِم چھِ کامہِ یِمَن اَنٛدَر نہٕ ؤکیٖل بَنی, مِثال یِہوٚے معاملاتَن اَنٛدَر یعنی عِبادَتَن اَنٛدَر اَنٛدَر بَنی نہٕ ؤکیٖل. یِتھَے کٔنۍ چھِ معاملاتَن اَنٛدَر تہِ کیٚنٛہہ اَنٛدَر نہٕ ؤکیٖل ہیٚیہِ بٔنِتھ کِہیٖنۍ چھُنا. یَتھ اَنٛدَر چھُ بَناوُن ضٔروٗری, اَنٛدَر چھُ بَناوُن مثلاً نِکاح کہِ وِز بَدَے بَناوُن ؤکیٖل. کُس کوٗر چھُ یا لٔڑکہٕ یہِ چھِ دَپان کٲنٛسہِ مےٚ چھُ نِکاح کَرُن فار اٮ۪کزامپٕل بہٕ گژھٕ نہٕ تور پرٛٮ۪زَنٛٹ کِہیٖنۍ اَصالَتَن ٹھیٖک, اَصلی چھُنہٕ یہِ ؤکیٖل, یہِ چھُنہٕ اَصلی نَفر, یہِ کُس چھُ عارضی نَفر حالَس. وَلہٕ میون میٛانہِ بَدلہٕ گوٚو یہِ ؤکیٖل. گوٚو بہٕ کیٛاہ چھُس دِوان, کٔمِس دِوان پَنُن حق؟ یِہوٚے چھُ میٛانہِ بَدلہٕ بَنان تَتہِ ؤکیٖل. سَمجھ چھا یِوان؟ کوٗر چھِ آسان پرٛٮ۪زَنٛٹ تہِ اگر آسہِ مگر تٔمِس چھِ آسان پَتہٕ ؤلی تہِ ضوٚرَتھ, مطلب ؤکیٖل تہِ ؤلی تہِ ضوٚرَتھ تٔمِس آسان, سُے چھُ بَنان ؤکیٖل تہِ, ؤلی چھُ بَنان ؤکیٖل تٔمِس. سَمجھ چھا یِوان؟ گوٚو یہِ چھُ اَکھ اَسہِ یَتَتھ اَسہِ یِم چیٖز یِوان سَمٕجھ. باقٕے چھِ ہُمَن مَسایلَن اَنٛدَر تہِ, ؤرٕک لوڈ گوٚو اِنسانَس زیادٕ یا کانٛہہ گوٚژھ یُتھ مَسلہٕ تَتھ جایہِ چھُ کیٛاہ بَناوان سُہ ؤکیٖل. سُبحانَک الحمدُ اللہ الہ الا انت استغفرک و اتوب الیک.